نہ ووت غنی کھرِ، یِم اَتھ روہنَس سۭتۍ دِمہٕ ہاو ژوڑ۔ تو تَتھ ہو چھے تیٖژاہ کَچھِ بَلاے کھٔژمٕژ، کیٛاہ گوٚوس، کیٛاہ گوٚو؟ روہن ہاو چھُ ییٖتِہَس تَتھ کَچھ چھُ کھوٚتمُت۔ بِذٲتی یَتھ پٮ۪ٹھ اوس نہ یہِ رُدٕ رُدٕ، اَمے موٗجوٗب کھوٚتُے تَتھ کَچھ۔ اَہنہٕ، ژور ژوڑو دِتۍ تَتھ پَتھ کُن، تیٚلہِ تہِ ناو چھُ یہِ کَچھ ہَمنٕے۔ اگر کَچھ آسہِ ہا باغَس واغَس کھَسُن، تَتھ نہٕ کھَسنٕے، صرف ٲسۍ تَتہِ روہنہٕ دارَس کھَسان۔ بیٚیہِ اوس دَپان کیٛاہ تام کھۄڈٕ کیٚمۍ چھِ یِمَن روہنَن لٔگۍمٕتۍ۔ وۄنۍ گوٚژھ خۄداے کَرُن رحمٕے، وۄنۍ آو گٔژھۍ یِم روہن پھٔلۍ نیرٕنۍ خراب تہِ، پَتہٕ کیٛاہ ہا بَنہِ أتھۍ؟ اَتھ ہو چھُ یِمنٕے پٮ۪ٹھ آسان ؤری کِس ؤریَس نظر۔ مےٚ حظ چھُ أتھۍ روہن پھلٮ۪ن پٮ۪ٹھ آسان نظرٕے۔ توتہِ چھُ یِمنٕے رۄپیہِ 10 رۄپیہِ 20 یِوان۔ اَتہِ حظ چھُ اِنسان ماز سیر تہٕ اَتہِ حظ چھُ اِنسان گَرَس وَرَس واتان، بیٚیہِ پَلو ژور تہِ لاگان۔ چانہِ خانٛدارِنۍ منٛز نہ چھُ اِنسانَن کھیٚمٕژ زانٛہہ ناٹہٕ، زانٛہہ ہو زانٛہہ۔ شوق گژھِ ہا مےٚ۔ اَمے کیٛازِ چھِ مےٚ یِمَن زَنانَن ہِنٛز شرارت؟ نَے اوترَے کورٮ۪ن اوس سال، نَے مے 5000 آو سیُنُے ہوت۔ اَمے کیٛازِ چھُس بہٕ بٕتھِ بٕتھِ پَتہٕ آسان دِوان، بہٕ چھُس آسان اَمے دَپان، بہٕ گوٚژھُس کُنہِ جایہِ مَرنُے۔ نہ ییٚلہِ نہٕ تُہۍ ماننٕے چھُو یورُک، ژےٚ چھی تیٖتیٛاہ سوٗٹ، تیٖتیٛاہ ڈرٛٮ۪س چھی ژےٚ اَتھ اَلمارِ منٛز تھٲیِتھ، یِمَن پیٹٮ۪ن بٔرۍ بٔرۍ۔ تیٚلہِ تہِ چھَکھ ژٕ دَپان، مےٚ چھُنہٕ کِہیٖنۍ۔ تیٚلہِ تہِ ہاے، تیٚلہِ تہِ۔ مےٚ چھُنہٕ یِوان سَمجھٕے، کَرَکھ کیٛاہ ژٕ ییٖتِہَن پَلوَن؟ مےٚ چھِ پانَس سَدٕرۍ اَکھ أنۍمٕژ۔ اَہنہِ، مےٚ ووت تَتھ 2 ؤری، 3 ؤری۔ بہٕ چھُس نہٕ وۄنۍ یِم پَلو کَڑنٕے۔ کارا کُلی ووت مےٚ، مےٚ باسان، 4 ؤری دِتھٕے۔ تۄہہِ چھُو نہٕ أزچٮ۪ن زَنانَن اَندان پَلو أنۍتھٕے۔ تۄہہِ چھُو آسان کَمٕے پَلو۔ سَمجھٕے چھُنہٕ مےٚ یِوان، کٔرِو کیٛاہ تُہۍ ییٖتِہَن پَلوَن؟ کالہٕ ڈرٛٮ۪س، صُبحن ڈرٛٮ۪س، بیٚیہِ دۄہ دَپان، اَسہِ نَے اوٚن کِہیٖنۍ، اَسے ووت 3 ؤری، 4 ؤری اَننَسٕے۔ نَے اوترَے اوٚن نہٕ مےٚ سیُن۔ تو تُلہٕ، ؤریَس منٛز چھُکھ یِمَن کورٮ۪ن کَران سال نہ۔ أتھۍ پٮ۪ٹھ کیٛاہ چھُکھ یِم نَکہٕ وٲرۍ کھالان ڈٮ۪کَس پٮ۪ٹھ؟ چھُکھ نہ کَران بِچارٮ۪ن یِمَن کورٮ۪ن ؤری پَتہٕ ؤری سال نہ۔ اَمے دۄہ چھُکھ کَران۔ تَلہ بیٚیہِ وَن تہٕ ژٕ مےٚ، زانٛہہ کَر اوٚنُتھ ژےٚ؟ تَلہ وَن مےٚ، خۄدا رَچھِ، ژٕ چھُکھا عام دۄہَن اَنان؟ اگر نہٕ مےٚ یِم رۄپیَس 200، رۄپیَس 300 چَندَس آسن، بہٕ چھَس پَتہٕ گژھان دُکاندارَس نِش نہ، اَنان چھَس توتہِ سِنۍ پاوا وِنۍ پاوا یا چھَس اَنان کۄکَر پوٚت۔ اَہَن، مےٚ چھُ شوق کھٮ۪نُک۔ ژےٚ ییٚلہِ نہٕ چھُیی، ژےٚ گٔژھی پالک آسٕنۍ، صرف کھیٚیہِ ہَکھ پالک۔ ژےٚ چھُے باسان کَٹھ تہِ پالکھٕے تہٕ دان تہِ پالکھٕے۔ اگر ژےٚ پالک تھاوہوے ؤرۍ کِس ؤرِیَس رٔنِتھ نہ، ژٕ کَرَکھ نہٕ بیٚیہِ سِنِچ کَتھٕے۔ اَہَن، ژےٚ چھے پالک ٹٲٹھ، مےٚ چھُ کۄکَر تہٕ ماز ٹٲٹھ۔ مےٚ گژھِ آسٕنۍ کالہٕ کۄکَر تہٕ کالَے ماز۔ تہِ چھُکھ نہٕ ژٕ سونٛچنٕے۔ ژےٚ گژھی پانَس آسٕنۍ پالک۔ ییٚلہِ پالک مۄکلے اوترٕ، کالہٕ کالَے أنِتھ۔ تَے ناے، بہٕ نَے چھُس اَننَے کۄکَر تہٕ ماز یور۔ ژٕ کیٛاہ چھَکھ وَنان؟ تِم آسَن اورٕکی اَنان۔ تَے بہٕ نَے زانَے۔ اوترٕ ییٚلہِ گاڈٕ واجِنۍ یَپٲرۍ آیہِ، ییٚلہِ پَتہٕ تٔمِس سۭتۍ لَڑٲے ژوٗر، دوٚپتھَس کیٛاہ تام گاڈٕ دِ، ییٚلہِ تٔمِس مۄکلیمژٕ آسہٕ گاڈٕ۔ پَتہٕ ییٚلہِ دوٚپتھَس بیٚیہِ دۄہ ییٖزِ، پَتہٕ ییٚلہِ نہٕ سۄ آیہِ یور۔ بہٕ گوٚوُس نَے بازر چانہِ موٗجوٗب۔ اَہَن، بہٕ گوٚوُس نا بازر، مےٚ اَنہِ نا چانہِ موٗجوٗب بازرٕ گاڈٕ۔ تہِ روٗدُے نہ ژےٚ یادٕے۔ تَے تُہۍ حظ چھو أزچہِ زَنانَے، تُہۍ حظ چھُو کھٮ۪تھ چٮ۪تھ کَران نَکار۔ اَہَنہِ، اگر ژےٚ بہٕ رۄپیَس 5000 دِمَے نا، دَہے دۄہہِ دَپٮ۪کھ ژےٚ دیُتُتھ نہٕ مےٚ کِہیٖنۍ۔ تِم ٲسۍ مےٚ پَنٕنۍ، تِم ٲسۍ ہُہ، تِم لٔگۍ یَتھ چیٖزَس، ہُتھ چیٖزَس۔ اَہَنہِ، اگر ژےٚ بہٕ پونٛسہٕ چھُسے دِوان، وَنان آس ژےٚ دِتِتھ، یِم آسہٕ دَپان ژےٚ دِتھی نہٕ۔ اوترَے اگر مےٚ کورٮ۪ن سال کوٚر، اگر 5000 سیُن آو، اگر ژےٚ ناٹہٕ کھیٚیَتھ، ژےٚ 6 دۄہَن، 7 دۄہَن ٲسٕکھ پانہٕ برٛٮ۪کان تِم ناٹہٕ۔ اَہَنہِ، ژےٚ دَنٛد درٛایی لٔمۍ لٔمۍ تِمَن ناٹَن۔ ہتو تھاو تہٕ وۄنۍ غنی کھرِ، یَتھ چھُ جمعہ مُبارک آز۔ ژےٚ سۭتۍ ہو گژھِ آسٕنۍ اِنسانَن ہٮ۪کَتھ، سۄ ناو چھیی مےٚ آز۔ بہٕ ہو چھَس واریاہ کمزور آز گٔمٕژ۔ مےٚ چھُنہ یَپٲرۍ آز پرٛیشَر تہِ کھسان تاونَس نہ۔ آز ہو چھُ مےٚ باسان یِہوٚے کَلہٕ دود ہیوٗ۔ مےٚ باسان مےٚ چھُ پرٛیشَر ییٚمہِ تاپہٕ سۭتۍ۔ ہۄپٲرۍ چھُ یَتھ رُہنَس تہِ ڈاکھ گوٚمُت نہ، اَتھ تہِ چھُ کَچھِ بَلاے کھٔژمٕژ۔ بہٕ ہا ٲسٕس دَپان ژٕ تہِ یِکھ دۄنوَے گژھو نہ۔ اَتے یِمو تَتھ ژوڑا پَہرا دِتھ، بیٚیہِ کَڑہوس سُہ کَچھ وَچھ۔ اَہَن، پَتَے پَگہٕے آسن، ووتُسَے ٹایم کَڑنُک۔ پَتہٕ دَپو پَگہٕے، واے، اگر محنتہٕ رَژھ آسہِ ہَس کٔرمٕژ، اَتے آسہِ ہا وٕنکٮ۪ن اَصٕل رُہُن۔ پَتَے پونٛسہٕ رَٹنَس چھُکھ خۄش گژھان، پَتہٕ چھُکھ دَپان، نہ، نہ، دِ یوٗرۍ، دِ یوٗرۍ۔ وَتھ، مےٚ ناو چھُ آز ہٮ۪کتھٕے، جلدی یو گژھو، یَتھ ہو چھُ آز جمعہ مُبارک تہِ نہ، جلدی وَسو پَتہٕ، گژھ ژٕ پَتہٕ نٮ۪مازِ نہ۔ تہٕ بہٕ دِمہٕ تیوٗت کال پَتہٕ ژوڑ۔ وۄتھ تیٚلہِ گژھ وۄنۍ کِنہٕ کِہیٖنۍ نہٕ؟ تیٚلہِ تَرٕ بہٕ أمِس گُلشَنَس نِش، تٔمِس تہِ۔ ہتا گُلشنہ، وۄتھِ کَرِ کٲم، چایے شیٖرزِ نارِ نہ۔ یہِ ترٛٲوزِ نارِ منٛز یہِ چاے، توتہِ یہِ وٲلۍزِ وارِ منٛز یہِ چاے۔ روہنَس ہے چھُ دِوُن ژوٗر، أسۍ ہے وَسہوے غنی کھۄر تہٕ بہٕ۔ وۄتھِ ژٕ ہے کٔرزِ کٲم نہ، ژٕ ہے بَنٲوزِ چایا وایا، بیٚیہِ گٔژھزِ أمِس کاندرِس نِشے۔ ژوٚٹ ہے أنۍزِ، 50 ڈَبلَن ہے أنۍزِ ژوٚٹ۔ تَتہِ ہے چھِ پَتہٕ بۄچھِ لَگان۔ بیٚیہِ کٔرزِ کٲم نہ، بیٚیہِ وٲلۍزِ کینٛہہ ترٛیشہِ بوتلہٕ سۭتۍ۔ اَتھ چھُنہ آز تاپھ تہِ تَژٕ، چھُ تاپَس تہِ آسان آز تَژرٕ بَلایے۔ اَمے موٗجوٗب وۄتھِ أسۍ ہے کَرہوے کٲم نہ، أسۍ ہے وَسہوے غنی کھۄر تہٕ بہٕ۔ بیٚیہِ والزِ پانَس سۭتۍ ٹۄنٛگُر اَکھ تہِ۔ أسۍ والہوے زٕ ٹۄنٛگَر، ییٚمِس سلیٖمَس نِش گٔژھزِ نہ، أمِس دَپزِ ساجَن ووٚنُے یِتھ پٲٹھۍ ٹۄنٛگُر اَکھ دیُن تہٕ اَسہِ چھُ گژھُن روہنَس ژوٚٹ دِنۍ۔ اگر دوٚپنٕے اَسہِ چھُ پانہٕ وانہٕ تہِ گژھُن، تیٚلے ؤسۍزِ ژٕ یِتھَے پٲٹھۍ، تیٚلہِ کَڑ پَتہٕ غنی کھۄر کَشی تہٕ أسۍ زٕ دِمو ژوٚٹ۔ مگر جلدی پہمتھ کٔرزِ، یِتھ نہٕ وۄنۍ لَگٮ۪کھ میک اپ کَرُن۔ ہتے مٔمی، مےٚ ہے چھُ سورُے کینٛہہ وٕنہِ کرنَے۔ مکانَس تہِ چھُ ڈوٗنَے، آنٛگنَس تہِ چھُ وٕنہِ ڈوٗنَے، بَتہٕ تہِ چھُم رَننَے، سیُن تہِ چھُم رَننَے۔ بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ اَہنہِ، وٕنہِ چھَم چاے تہِ کرنَے۔ وۄنۍ لاجیٚیَم گیسَس پٮ۪ٹھ چاے، تیُتھُے آیَکھ ژٕ۔ وٕنی چھُم سورُے کرنَے مٔمی۔ بہٕ کَرٕ مۄکلاو یہِ کٲم تہٕ پَتہٕ کَرٕ وَسہٕ۔ آ، وۄنۍ زَن وَسہٕ یِتھَے پٲٹھۍ تہٕ پَتہٕ کیٛاہ کھٮ۪مہٕ تورٕ یُن؟ یَتھ چھُ یَپٲرۍ جُمعہ تہِ۔ پٮ۪وان چھُ اَمہِ خٲطرٕ صُبحٲے سُلے پہمتھ یُن واپسٕے۔ توتہِ چھُ پٮ۪وان 1 بجے ہیوٗ یُن واپس۔ ہُتھ اگر 2 بجہِ تام کرٕہاو کٲم، اَندِ ہا وَندِ ہا۔ اگر ژٕ میون مانکھ، صُبحن گژھٕ ہاو اَصٕل پٲٹھۍ، صُبحن گژھٕ ہاو سٲری، بیٚیہِ تھاوٕ ہا بہٕ صُبحٲے سورُے کینٛہہ کٔرِتھ، بَتہٕ وَتہٕ، سیُن ویُن رٔنِتھ۔ اَتہِ چھُ وٕنہِ سورُے کینٛہہ کرنَے مٔمی۔ بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ نَتہٕ اگر تُہۍ ؤنِو تورٕ یِونٕے رَنو، بیٚیہِ اوس وٕنکٮ۪ن پاوَر تہِ۔ پاوَر چھِ تھاوان 12 بَجہِ تام۔ پَتہٕ کَپٲرۍ یی پاوَر تہٕ پَتہٕ کَپٲرۍ رَنہٕ بہٕ؟ تیٚلہِ چھُ پَتہٕ گیسَس پٮ۪ٹھ رَنُن۔ وۄنۍ چھُو تۄہہِ پانسٕے تام، یہِ وۄنۍ تۄہہِ پانَس ٹھیٖک باسِوٕ، تی ؤنِو تُہۍ تیٚلہِ مےٚ۔ ہَتَے ناے بۄتھِ، یَتھ حظ چھُ گژھان دۄہ دۄہ نہ۔ مےٚ حظ چھِ پَتہٕ پَتہٕ ہٕے تَتھ نایہِ ژوٚڑٕے دِنہِ۔ ژٕ کَتہِ ٲسٕکھ تیٚلہِ صُبحہٕ پٮ۪ٹھ؟ صُبحہٕ پٮ۪ٹھ بَنہِ ہی نہ رَنُن۔ صُبحہٕ پٮ۪ٹھ ییٚلہِ فون ٲسٕکھ چلاوان، اَہنہِ تۄہہِ کیٛاہ چٮ۪ن نۄشَن، تۄہہِ گوٚژھوُ ہے فونہٕ آسُن۔ تُہۍ ییٚلہِ وۄتھان چھِو، گۄڈٕ چھِو صُبحٲے وٕچھان فون أسۍ کِتھ چھِ۔ تُہۍ حظ چھِو تِتھی یِتھۍ تَنہٕ ٲسوٕ۔ وٕچھان چھِو أسۍ چھا گٔمژٕ رٕژٕ کِنہٕ کِہیٖنۍ نہٕ۔ تۄہہِ حظ چھُو أڑجَن نۄشَن تاوَن پیوٚمُت۔ تۄہہِ ییٚلہِ نہٕ یِمو خاندارو تہِ ووٚنوٕ نہ کِہیٖنۍ، تُہۍ تہِ گٔیوٕ یَلَے۔ گۄڈٕ چھِو تُہۍ صُبحن وۄتھان، گٲنٛٹہٕ اوٚڑ گٲنٛٹہٕ چھِو تُہۍ دِوان گۄڈٕ فونَس سۭتۍ۔ اگر نہٕ تُہۍ فون چلٲیِو تہٕ تُہۍ نَے تیٚلہِ بٔچوٕے۔ یِمَے آسہٕ أسے نۄشہِ، اَسے آسہٕ، أسے آسہٕ نۄشہِ۔ ییٚلہِ مےٚ ہَش ٲس نہ وَنان، جنتھٕے ٲسِن بِچارِ تٔمِس، ییٚلہِ مےٚ ہَش ٲس نہ کرٛٮ۪کھ کَران، وۄتھ، چاے چھے کَرٕنۍ، بَتہٕ چھُے رَنُن، ڈوٗن چھُے، مےٚ ٲسۍ لَگان دَب۔ اَدٕ أڑجَن نۄشَن چھُنہٕ میک اَپٕے اَندان، بیٚیہِ چھَنہٕ یِمَن أچھَن والٕے اَندان کٔڑۍ کٔڑۍ۔ اَہنہِ بوٗزِتھ، ژٕ کَرَکھ گۄڈٕ حالہ میک اَپ۔ مٔمی، تِژھ کَتھ چھَنہٕ کِہیٖنۍ۔ بہٕ چھَس نہٕ باقیَن لٔڑکِیَن ہِنٛدۍ پٲٹھۍ پَتہٕ وۄتھ گۄڈٕ صُبحن پَتہٕ چلاو فون۔ مےٚ ووت زٕ دۄہ ہٮ۪تھ فون چلاونہٕ۔ مےٚ چھُ تھوٚمُت اَمہِ خٲطرٕ فون۔ بہٕ چھَس ماجہِ واجہِ تَمہِ پٮ۪ٹھ فون کَران، بیٚیہِ پاپَس واپَس۔ بیٚیہِ چھَس یِمَن بیٚنٮ۪ن وٮ۪نٮ۪ن کَران تَمہِ پٮ۪ٹھ فون۔ اَمے موٗجوٗب چھُ مےٚ تھوٚمُت فون۔ نَتہٕ چھُنہٕ مےٚ کانٛہہ شوق فون تھاونُک۔ بیٚیہِ یہِ تَمہِ دۄہ تۄہے اوٚنوٕ فون، بہٕ کیٛاہ پانہٕ چھَسا، مےٚ کیٛاہ پانہٕ اوٚنَے یہِ فون؟ بیٚیہِ چھَس نہٕ بہٕ پانہٕ وانہٕ چلاوان کینٛہہ، مےٚ چھِ گَرِکی کَران فون، تیٚلے چھَس بہٕ پَتہٕ تِمَن سۭتۍ کَتھ وَتھ کَران۔ بیٚیہِ چھُ اَتھ عام طور اَتھ فونَس جَمشیٖد صٲبٕے چلاوان۔ تٔمِس تہِ چھِ آسان کیٛاہ تام کٲم، سُہ تہِ چھُ أتھۍ چلاوان۔ تٔمِس چھُ پنٛنِس کیٛاہ تام گوٚمُت، اَمے موٗجوٗب چھُ سُہ وۄنۍ میونُے چلاوان، یوٗت کال سُہ پَنُن سنٛبھالہِ۔ مٔمی، بہٕ چھَس نہٕ باقیَن لٔڑکِیَن ہِنٛدۍ پٲٹھۍ یا باقیَن نۄشَن ہِنٛدۍ پٲٹھۍ۔ بہٕ چھَس تِمَن نِش واریاہ ڈِفرَنٛٹ۔ بہٕ چھَس اَصٕل۔ تۄہہِ گوٚژھوٕ نہٕ کانٛہہ تہِ کینٛہہ ٹٮ۪نشَن روزُن مےٚ مُتعلِق۔ تُہۍ گٔژھِو نہٕ میٛٲنۍ کانٛہہ تہِ غلط کَتھ بوزٕنۍ۔ وۄنۍ ؤنۍ تو تُہۍ مےٚ، بہٕ کیٛاہ کَرٕ وۄنۍ؟ ہتا تُلہِ، کالُک سیُنٕے آسہِ، تَتھَے نیرِ کالکِس سِنِس زَڑ۔ ژٕ ہا چھَکھ سۄ مٔدٕر زبان لاگان۔ دَپہِ اِنسان، بَس، گُلۍ چھی پھَلان، گُلۍ کِتھ پٲٹھۍ چھَکھ وَنان؟ نَے، مےٚ چھِ أنٛدرٕ پَیی، أنٛدرٕ کیٛاہ چھَکھ ژٕ۔ أنٛدرٕ چھَکھ ژٕ اَکھ اِنسان، نیٚبرٕ چھَکھ ژٕ بیٛاکھ۔ أنٛدرٕ گوٚوُے ژےٚ اَکھ بُتھ تہٕ نیٚبرٕ گوٚوُے ژےٚ بیٛاکھ۔ اَہَن، مےٚ چھُ سٲرٕے پَتہ، أمِس سلیٖم نہِ نۄشہِ سۭتۍ کیٛاہ چھَکھ ژٕ ٹیٖرِو پیٖرِو آسان کَران نا۔ سٲرٕے چھَم پَتہ، یہِ چھُوا میون آسان چھُکاوان؟ مےٚ چھِ ہَش یہِ ظُلُم کَران تہٕ ہُہ ظُلُم۔ تہٕ مےٚ حظ چھے سٲرٕے پَتہٕے۔ تھَے ژٕ وۄنۍ نظر، کٲمَے کٔرزِ۔ بوزِ کَتھ، کالُکَے آسہِ سیُن ہُریومُت، سیُن نَے رٔنزِ۔ وۄتھِ رَنہِ بَتَے ہوت جلدی جلدی نہ۔ 10، 10:30 تامَے گٔژھٕکھ واتٕنۍ وارِ منٛز۔ چاے أنزِ، بیٚیہِ وٲلزِ ژوٚٹ ووٚٹ نہ۔ وَلَے پَتَے وٕچھو باقٕے تورٕ یِوُن۔ مہ دِ ڈُوَن پھَش وُوَن پھَش، وَلَے تورٕ یِوُنَے وٕچھو پَتہٕ۔ اگر یِہوٚے کٲم اَنہِ نہ، مۄکلیو اَکھ ٹٮ۪نشَن۔ دَپان ہے تَتھ چھُ کھۄڈٕ کیٚمۍ کیٛاہ تام لٔگۍمٕتۍ۔ وۄنۍ گٔژھِ زیادٕ آسٕنۍ لٔگۍمٕتۍ۔ وۄتھِ تَتھ ہے چھُ نظر دِنۍ۔